تجاما بارہمولہ 21ویں صدی میں بھی بنیادی سہولیات سے محروم الیگزینڈر یتنا زان پر ڈاکٹر واکٹر اس کا آز گئی زتر ویری ترین ویری من زان خدا اس بغیر اس کا نچ ڈاکٹر نچ پل نچ کان چیز نچ کی لہذا جناب علی تھو کی بنائی تھی یوت باقی چھن پتہ پت کیا دلیل گیا یہ اس آیا اسے فائدہ یوس پت کیا گیا یہ کیا اس آو نہ پت اچھا کھولن کا ہے کنا نہ یہ پران وہ شور پران قرآن شریف ییٚلہِ نہٕ کانٛہہ آو ییٚلہِ نہٕ کٲنٛسہِ اَتھ ناوٕے ہیوٚت پَتہٕ ترٛاو دوٚپُکھ وے یہِ بیٚکار یہِ روزِ تہِ ترٛاووس یہِ ہسا مولوی صٲبہ کانٛہہ پَرنایہِ شُرٮ۪ن اَتھ منٛز قۄرآنہِ شریٖف وٕچھ حظ بہٕ چھُس نیٚمہِ گامُک چوکدَر پوٗرٕ چھِ مےٚ نیٚمہِ گامٕچ پَتہ مطلب یَتھ گامَس منٛز کوتاہ اِستحصال چھُ گژھان واریاہَن قٕسمَن منٛز پرٛٮ۪تھ کُنہِ محکمَس منٛز گژھان چھِ اَسہِ یہِ بَنٲوٕکھ یہِ بِلڈِنٛگ اَتھ بِلڈِنٛگ تہِ آو نہٕ ٹوٹَل چھِ اَتھ بِلڈِنٛگ اَتھ کٔر نہٕ کانٛہہ مُداخل تہِ پَتہٕ بٔلۍ تھٲوٕکھ بَنٲیِتھ اَسہِ دِتُکھ دۄہ راتھ کِس ٲسۍ بَس سیٚودُے وَرمُل یا وَرمُل نَتہٕ اگر جلدی نِوان یور ترٛکپوٗر تانۍ نِوان نیٖر صٲبَس نِش کَمپوڈرَس نِش سُہ چھُکھ دِوان پھٔلۍ دَہ رۄپیَس دۄن ژۄن ہَتَن دِوان دَوا پیشَنٹو آسان تیٖتِس کالَس ووتمُت چھَس بہٕ چھُ اَسہِ ییٚتہِ یَتھ گامَس منٛز اَسہِ نہ حظ چھُنہٕ ییٚتہِ ہَسپَتال کِہیٖنۍ چاہے لۄکٹُے بوٚڑُے ما ہَسپَتال آسہِ ہے تہٕ أسۍ تہِ گژھِ ہے آسٲنی سُہ چھُیی نہٕ یور سے رِکویسٹ کرتا ہوں کہ وہ سکرین پہ دیے گئے ڈپٹی کمشنر بارہمولہ کے نمبر پہ کال کریں ان کو دباؤ بنائے رکھیں تاکہ ان کے جو بیسک فیسلٹیز ہیں ان کو فراہم کیا جائے تاکہ ان کو پریشانی کا کوئی سامنا نہ کرنا پڑے میں میریا سنگھ جامع بارہمولہ سے کشمیر الرٹ کے لیے